नाज़रीन न्यूज़ 18 जम्मू कश्मीर लद्दाख हिमाचल मज तुहद खैर मकदम बह तुहद मेज़बान याह्या सुल्तान। नाज़रीन आज करो इस हार्टिकल्चर प्लानिंग डिपार्टमेंट पर कत खास तौर पर हार्टिकल्चर प्लानिंग डिपार्टमेंट कम सेंटर स्पॉन्सर्ड स्कीम तो लुकन कुछ फायदे वातान खास तौर पर हार्टिकल्चर डिपार्टमेंट से लुक वाबस्त यानी कि बाग मालिकान तिमन क्या फायदे स्कीम से वो एरिया मार्केटिंग ऑफिसर मुख्तलिफ जायन कर अवेयरनेस कैंप यानी बेदारी कैंप कर सन मालिकानी बागात आए तिमन आई जानकारी दिन अत सिलसिलस मज वनस एरिया मार्केटिंग ऑफिसर डिस्ट्रिक्ट कुपवारा मुश्ताक सब अमिस पृछो मुश्ताक सबस कि क्या खास बेदारी दिवान तो लुकन क्या खास फायदे तो मुश्ताक साहब न्यूज़ 18 मज तुहद खैर मकदम तुम दितु क्या खास वनु तुम वनस स्कीम तुहस अत मार्केटिंग डिपार्टमेंट्स मज आसान तो क्या क्या खास तौर पर सान किसान फायदे क्योंकि याह्या साहब तुझे पता कि सोन रोल ऑफ द डिपार्टमेंट पोस्ट हार्वेस्ट मैनेजमेंट ऑफ हॉर्टिकल्चर प्रोड्यूस डिपार्टमेंट ऑफ हॉर्टिकल्चर प्लानिंग मार्केटिंग रोल ऑफ द डिपार्टमेंट पोस्ट हार्वेस्ट मैनेजमेंट ऑफ हॉर्टिकल्चर प्रोड्यूस क्योंकि वनस गवर्नमेंट ऑफ इंडिया स्कीम PMFME प्रधानमंत्री फॉर्मुलेशन ऑफ माइक्रो फूड प्रोसेसिंग एंटरप्राइज यथ मन जन यंग अनएम्प्लॉयड कैंडिडेट्स मेल्स या फीमेल्स तिम हेकन स्मॉल यूनिट स्टार्ट कर एस्टेब्लिश कर स्कीम 35% सब्सिडी बैक एंड सब्सिडी यह वैल्यू एडिशन ऑफ फूड आइटम्स फूड प्रोसेसिंग मिनिस्टर ऑफ फूड प्रोसेसिंग गवर्नमेंट PMFME स्कीम कि अत मज वैल्यू एडिशन ऑफ फूड आइटम्स यथ मन एग्जाम्पल हेको वनित कि डूनिस बनावो गोज करो पैकिंग पत करोस मार्केटिंग तो यह गो वैल्यू एडिशन ऑफ वॉलनट तो यम से वैल्यू अमुक हुरियो इथे कन एप्लस बनावो जूस तो तम से गो तम वैल्यू एड तो पत मार्केटिंग तो पत रेट्स जान रेट्स तो इन एडिशन टू दिस यह बेकरी डेयरी यह वाइड ब्रोट मान ODOP वन डिस्ट्रिक्ट वन प्रोडक्ट यथ मन सिर्फ एक डिस्ट्रिक्ट आमुत दिन अकु प्रोडक्ट लाइक कुपवारा वॉलनट बारामूला एप्पल लाइक वाइज मगर वो गवर्नमेंट सोच चूंकि यह स्कीम कर एक्सपेंड अत मज कैंडिडेट कुन यूनिट स्टार्ट कर मे वन तो कत खास कि वन डिस्ट्रिक्ट वन प्रोडक्ट राइट सोन कपवार जिल यानी मज मुख्तलिफ जिल तिमन मुख्तलिफ पैदावार तो खास तौर पर अगर बकन जिलन कत करो तक अमरुक ज्यादा बोल बाला लेकिन यह सोन कपवार यह डोन हुंद ज्यादा कारोबार यह हिली एरिया यह पहाड़ी एरिया ये ज्यादा लुक लागान ज्यादा डोन कुली तो तुम क्या बसान वन डिस्ट्रिक्ट वन प्रोडक्ट यह स्कीम सरकार चालू कर अत मज फायदे ये लुक चूंकि ये असल क्वेश्चन कि ये स्कीम वन डिस्ट्रिक्ट वन प्रोडक्ट्स मज कुपवारा नेक्स्ट आफ्टर अनंतनाग प्रोडक्शन वॉलनट प्रोडक्शन तो अत मज ज्यादा यूनिट्स वॉलनट प्रोसेसिंग चूंकि गवर्नमेंट सोच कि यह थो कन्फाइनेड ODOP कहीं यह करो एक्सपेंड स्कीम कि अत मज आए बाकी प्रोडक्ट्स लाइक फिशरीज वैल्यू एडिशन ऑफ फिशरीज आव या डेयरी आव या मशरूम तमुक वैल्यू एडिशन आव या बाकी फूड प्रोसेसिंग आइटम्स वैल्यू एडिशन गम तक इंक्लूड क्योंकि ODOP मज वन डिस्ट्रिक्ट वन प्रोडक्ट्स मज डिस्ट्रिक्ट कुपवारा वॉलनट मगर वॉलनट सत बाकी प्रोड्यूस लाइक एप्पल या बाकी प्रोडक्ट्स कल्टिवेट गसान मुश्ताक साहब मे वन तो खास तौर पर हंदवारिस मज कुपवारिस मज मुख्तलिफ जायन करो तुम बेदारी कैंप या मज मालिकानी बागात तिमन क्या जानकारी दिवान तिमन क्या फायदे तुंद डिपार्टमेंट अवेयरनेस कैंप्स कर बुलावान हॉर्टिकल्चर प्रोडक्शन डिपार्टमेंट बुलावान KVK बुलावान FPOs फार्मर प्रोड्यूसर ऑर्गेनाइजेशन बुलावान NAFED वाल क्योंकि तिमन डिफरेंट स्कीम ग्रोवर तो सह क्वेश्चन कर रेज तो तमिस मिलान मौकूल जवाब सह प्रोडक्शन रिलेटेड क्वेश्चन सह पोस्ट हार्वेस्ट मैनेजमेंट रिलेटेड क्वेश्चन सह FPO बारस मज क्वेश्चन तमिस मौकूल जवाब मिलान क्योंकि हॉर्टिकल प्रोडक्शन स्कीम एस्टेब्लिशमेंट ऑफ सीज स्टोर्स तिमन स्कीम तिमन मिल्स मज बी स्कीम्स तो इथे कन FPOs तिमन बड़ अहम रोल वनस फार्मर प्रोड्यूसर ऑर्गेनाइजेशन तथ मज ट्रेड थ्रू FPO तो ये बेनिफिट अकिस ग्रोवरस वातान मे वन तो सती कि तुम करो प्रोडक्शन तो वन ज्यादा पानस मार्केटिंग निमन फ्रूट ग्रोवर सत कर या सन मालिकानी बागात वन वरियस कर बड़ मेहनत मशक्कत कर मगर पत ना मार्केट अमुक ठीक मिलान कह तथ बारस में हेकु तुम वन मार्केट इनफैक्ट यह रूद रेट डाउन एप्पल प्रोडक्शन ज्यादा वैली मज एप्पल प्रोडक्शन ज्यादा तम सत गई रेट्स डाउन
ادروائز مارکیٹ مطلب اوور آل مارکیٹ ونکس مارکیٹ ٹھیک یہ زن پروڈکشن غلط گژھان مارکیٹس من زیادہ فروٹ یا زیادہ پروڈکشن پروڈیوس پروڈیوس من تمہ سات ریٹس ڈاؤن گژھان مارکیٹ ایویلیبل سہ کت کیا مشتاق صاحب یہ ونان کہ ون ڈسٹرکٹ ون پروڈکٹس تحت ونکس پورے ضلع مز کام کرنا چکچاو بڑس پیمانس پہ کیاز کوشش کران ونکس گوس سن مالکان باغات ان تہ گوس فائدہ خاص طور پر ہارٹیکلچر سہد ڈپارٹمنٹ کام کران اس ایریا مارکیٹنگ آفیسر زیادہ پہنس کام کران یہ بیداری کیم کران سکیمن متعلق لوگن جانکاری دِوان خاص طور پر مرکزن سکیم دِژمٕژ کہ ون ڈسٹرکٹ ون پروڈکٹ گومت لانچ خاص بیٚیہِ چھِ تمن منٛز یہ کتھ تہِ آسان کوشش ونکس گژھان زیادہ کم لاگتس مز گژھِ زیادہ پیداوار گژھٕنۍ اتھ پٮ۪ٹھ تہِ ونکس کوشش کران تمام ڈپارٹمنٹ چاہے ہارٹیکلچر ایگریکلچر ایریا مارکیٹنگ کوشش کران کہ خاص طور پر اس ییٚتیُک کسان بوے یا سون ایگریکلچرس سۭتۍ وابستہٕ بوے أمِس گوٚژھ زیادٕ سے زیادہ فٲیدٕ میلُن تاکہ سرکارس یم تہِ سکیم گژھِ تم گژھِ گھر پتہٕ گھر لگہِ یہ پتہ تِکیازِ ییٚتہِ چھِ تم تہِ لُکھ یم دوٗر اُتادر علاقن منٛز چھِ روزان اور چھِ سکیٖم یِوان مگر تمن تام چھنہٕ واتان کینٛہہ میون ڈپارٹمنٹ چھِ یہِ کٲم کران چھِ یہِ سکیٖم تمن تام واتناوان تاکہ عام نفرس یُس گھرِ بِچار بِہِتھ چھُ أمِس لگہِ پتہ مرکزٕچ تہٕ یوٗ ٹی سرکارٕچ سکیٖم کیاہ چھِ اَسہِ کمہِ سۭتۍ میلہِ فٲیدٕ نیٹ ورک 18 خٲطرٕ چھُس بہٕ کۄپوارِ پٮ۪ٹھ یحیٰ سُلطان ناظریٖن آداب نیوز 18 گراؤنڈ رپورٹ منٛز تُہُنٛد خیر مقدم أسۍ چھِ آز یتھ سالورا علاقس منٛز تۄہہِ آسہِ ژےٚ کہ یُس سرکٲرۍ زٔمیٖن چھُ آسان گاسہٕ آسہِ تتھ پٮ۪ٹھ قبضہٕ کرُن چھُ اکھ غٲر قونوٗنی عمل مگر یتھ پٮ۪ٹھ چھُ قبضہٕ گوٚمُت یُس سرکاری ذمہ دٲری یا ضلع انتظامیہ ذمہ دٲری چھِ بنان کہ یہِ قبضہٕ ہٹاوُن مگر ییٚتہِ چھُ سالورا یۄس ویلفیر کمیٹی چھِ أسۍ یِم چھِ مہذب لُکھ یِمو کٔر پانہٕ یِمو چھِ پانہٕ نشاندہی کٔرمٕژ اَمہِ زٔمیٖنٕچ کہ یہِ ہسا چھُ غٲر قونوٗنی تمہِ پتہٕ چھُ عدلیس منٛز تہِ گوٚمُت یہِ معاملہٕ تمہِ پتہٕ چھُ سٹے آرڈر تہِ آمُت تمہِ پتہٕ چھُ سٹیٹس کو تہِ گوٚمُت یتھ مگر ونکیٚس یۄس نوعیت چھِ ییٚمِچ کہ ونکیٚس چھُ سُہ قبضہٕ برقرار تہٕ ونکیٚس چھنہٕ یِمن خلاف کانٛہہ کاروٲیی گژھان تہٕ یہِ معاملہٕ کیاہ چھُ أسۍ کرو یِمن سۭتۍ کتھ ییٚتہِ تہٕ تُہُنٛد چھُ خیر مقدم جناب تُہۍ ؤنتو یہِ معاملہٕ کیاہ چھُ اتھ مُتعلق ؤنتو بہٕ کرٕ تۄہہِ یِتھ پٲٹھۍ عرض یہ چیٖز کہ تۄہہِ کوٚر مےٚ اوٚتام ووٚن مےٚ اکہِ ساتہٕ بہٕ چھُس ونان بیٚیہِ چیٖز کہ 2011 پٮ۪ٹھ گوٚو تمہِ ساتہٕ شروٗع ڈسٹرکٹ ایڈمنسٹریشنس سۭتۍ معاملہٕ ڈسٹرکٹ ایڈمنسٹریشن دیُت اَسہِ بڑٕ تمہِ ساتہٕ ساتھ اصل مگر تِم تہِ گٔے حٲران تمہِ ساتہٕ تہِ اوس ڈی سی اکھ دوٚپُن یہِ گوٚژھ کرٛایم برانچس گژھُن یہِ کیس کیازِ تٔمۍ ووٚن تمہِ ساتہٕ تِمن پٹوارس برونٛہہ کنہِ آپ نے بہت غلطی کی ہے اتھ چھُ تِتھ پٲٹھۍ بنٲیِتھ فِکٹِشس رِکارڈ یہِ چھُنہٕ تران فِکرِ کِہینۍ اس کی تحقیقات ہونی چاہیے تحقیقات گژھُن امہِ پتہٕ کوٚر ڈسٹرکٹ ایڈمنسٹریشن کٲم تِمو کوٚر یکدم ایک زٔمیٖن کھولنو تِمو قبضہٕ واریاہ کھولنو قبضہٕ ییٚمیُک اَسہِ یہِ چیٖز ونکیٚس شُکر اللہ تعالیٰ کُن سولُک ناو چھُنہٕ یِوان کُنہِ جایہِ تہِ ونکیٚس اتھ انکروچمنٹس منٛز کِہینۍ پتہٕ گوٚو یہِ چنک آف لینڈ یُس زن یِم ونان چھِ تقریٖبن 107 کنال زٔمیٖن یہِ اوس أکِس بٔڑِس أکِس یِم چھِ أڑۍ چھِ سانہِ حلقہٕ نٮ۪بر تِم چھِ بسان ہُپٲرۍ کِنۍ یتھ ہدٕ بُرا سُہ چھُ تورٕکۍ چھِ دوٗرِکۍ چھِ آمٕتۍ بیٚیہِ چھُ کسان اَسہِ نِش 2 کِلومیٖٹر دوٗر تِمو چھُ کوٚرمُت قبضہٕ ییٚتہِ اچانکس آمٕتۍ بیٖٹھمٕتۍ چھِ یتھ پٮ۪ٹھ یہِ قبضہٕ کٔرِتھ پٔلہِ اتن ووت ڈسٹرکٹ ایڈمنسٹریشن یِمو دِژ ایشورنس اَسہِ حظ چھُ أسۍ ژٹو یِم پانے أسۍ دِمو تۄہہِ صاف کٔرِتھ ان د مین وایل گٔے یِم ہُپٲرۍ کِنۍ کوٹس اوٚنُکھ سٹیٹس کو چھُ چالوٗ ژتن روٗزِ سٲلِم کران أنٛدرۍ کِنۍ ٲسۍ یِم کران لۄکٕٹ لۄکٕٹ کٲم اتھ منٛز وغٲر ہُہ یہِ کیازِ أسۍ چھِ 2 قدم دوٗرٕے پہن بوزنہٕ اوس یِوان کِہینۍ مگر پتہٕ کٔر یِمو کٲم اکھ چیٖز پرٲرِس کوٚر یِمو اکھ ڈیم اکھ صاف یتن أسۍ آے اَسہِ اوٚن کٔمِشنر یتن وغٲرٕے تتھ گوٚو فیلیر تمہِ ساتہٕ پٹھوٲرۍ تتھ کِہینۍ تمہِ پتہٕ کٔر کٲم اکھ چیٖز تمہِ پتہٕ چھُ مُقدِم چلان 10 ؤرۍ پٮ۪ٹھ 10 ؤرۍ پٮ۪ٹھ مُقدِم کران یہِ اوس وٕچھِو تۄہہِ یِمن پھرسن ہُنٛد مُقدِم یِمو کوٚرمُت چھُ تِمن لۄکٹٮ۪ن بچن یِمن بچن نہٕ پنُن زٔمیٖن تہِ وۄنہِ چھُ کِہینۍ لیکن یِمن چھُ اکھ رِش اکھ چیٖز اتھ سۭتۍ پرنس سۭتۍ تِم چھِ پران تِم چھِ پٔرمٕتۍ PhD چھِ کینٛہہ سکالر یِمو دوٚپ نہ أسۍ کرو یِم تۄہہِ معروٗف امہِ کِنۍ کہِ یِم پھیرن واپس ہم پیچھے نہیں مُڑے اَسہِ دوٚپ نسا کوٹس منٛز لڑو مگر یہِ سٹیٹس کو روٗد اَتھ برقرار یِمن تہِ چھُ اَسہِ تہِ چھُ تُہۍ وٕچھِو پانے یِمن فصلن ہُنٛد مُقدِم اَسہِ چھُ یِمو کوٚرمُت تِم کٔرۍ یِمو صاف تہِ چھِو تُہۍ وٕچھان ییٚتہِ چھُنہٕ کِہینۍ ونکیٚس مُقدِم چھُ اَسہِ برقرار اسلیے چھِ أسۍ گورمنٹس خاص طور ڈسٹرکٹ ایڈمنسٹریشنس أسۍ چھِ تِمن گُزٲرِش کران اگر تُہۍ ونکیٚس سٲرسٕے چھُ ووتمُت اکھ بوٚڑ بار چنک آف لینڈ چھُ کھولان چھُ یہِ چھُ تَمیُک شُر گُزار تُہۍ کیازِ گژھِ نہٕ گژھُن ظُلم کِہینۍ عوامس گژھِ نہٕ واتُن ظُلم کُنہِ اندٕ یہِ چیٖز کہِ وتہٕ تہِ کرن بنٛد کۄلہٕ تہِ کرن بنٛد ہر کانٛہہ چیٖز گژھِ بنٛد امہِ سۭتۍ چھُ مُصیبت اکھ آمُت أسۍ چھِ یژھان یہِ گژھِ صاف گژھُن لیکن یتھ کُن دِیِن توجہ ڈسٹرکٹ ایڈمنسٹریشن تِم یِن تِم وٕچھن معاملہٕ کیاہ چھُ یِمو کیاہ کوٚر تہٕ أسۍ کیاہ چھِ یژھان کرُن اَسہِ آو DC صٲب تمہِ ساتہٕ سۭتۍ یتن دوٚپُن یہِ خالی ہو جائے گا یتھ بناوو أسۍ سٹیڈیم منٛز خود آ گیا DC وہ تھا وہاں کا تنگمرگ کا تٔمۍ دوٚپ أسۍ بسا بناوو یتھ منٛز اَدٕ سُہ درٛاو یتھ کُن یِمو لوگ یہِ کرُن ونکیٚس چھُ تُہۍ وٕچھان ونکیٚس چھُ لچھ بٔدِس رۄپیس یِمو تعمیٖر ژوٚٹمُت مگر مُقدِم چھُ موجوٗدٕے سانٮ۪ن بچن ہٕنٛدِ خٲطرٕ أسۍ چھِ یژھان یتھ کٔرِنۍ گورمنٹ انٹرفیر اتھ منٛز کیازِ تِم چھِ اتھ منٛز مُلزِم آمٕتۍ قرار دِنہٕ اتھ منٛز چھُ کمشنر سیکٹری ریونیو اتھ منٛز چھُ DC سرینگر اتھ منٛز چھُ SP سرینگر SHO گاندربل SHO تُلمُلا کھیٖربھوانی یِم چھِ سٲری اتھ مُلٲزِم تِہُنٛد آو نہٕ کٕہٕنۍ تمہِ ساتہٕ ؤکیٖل اکہِ لٹہِ چھُ آمُت ؤکیٖل تِہُنٛد کیٛاہ تام معموٗلی پٲٹھۍ پتہٕ آو نہٕ کٕہٕنۍ برونٛہہ کُن کیازِ اتھ چھُ گوٚمُت خبر کیٛاہ دٔلیٖل چھِ اتھ
پت کن تمس کران دس پتہ ازیک ڈی سی صاحب اصل بوزن وول وہ سننے والا آدمی ہے تمہیں کوئی قسم انٹرسٹ ام چیز کی تم صرف عوام کو کرنا آرام عوام کے آرام کے لیے وہ یہاں بیٹھا ہے ہمیں ان سے بہت امید ہے ان سے شنبیر صاحب سے ہمیں امید ہے خاص طور پر کہ وہ اس معاملے کو خود لے گئے ہاتھ میں اور اس کا حل ہو جائے اپروکسیمیٹلی 170 کنال یتھ مز ون تم وز ڈی سی صبن یت موقع کور تم ون یہ سا کرو فلنگ یہ سا بن بوڑ بار سٹیڈیم تو چونکہ ٹائم گو نیران تو سچویشن ونکس سو وچان ات پہ تو ات مز گزارش کران ایڈمنسٹریشن خاص کر ڈی سی صوبس یم زن مطلب کھانا انٹرسٹ چھ بغیر یہ کہ سافٹ ایڈمنسٹریشن ہسا گھس گھن کہ سہ کر یتھ مز انکوائری کہ کاغذ کیا آمت بدلان یم کیا ڈپلکیٹ کاغذ کورٹس مز ہاوان پیش کران وغیرہ ات مز گژھِ تھارو انویسٹیگیشن گژھٕنۍ بس یہ سون گزارش بہرحال ناظرین یم کاغذات ہائت کورٹ آرڈر سے تمہ حساب سے باسان کہ ات خلاف ورزی گمت تو یہ ڈیمانڈ کہ ات گھس کمیٹی بہن امیک تحقیقات گھس کرنے تو اچھا وومید یم ارباب اقتدار تم بوزن یہ ڈیمانڈ اخ کمیٹی بہناون امچ تحقیقات کرن تم یتھ مز ملوث آسن تمن خلاف یہ کاروٲیی کرن جاوید بٹ نیوز 18 گاندربل 16 channels, 15 languages, 26 states, 1200 plus reporters, 67 plus crore viewers. India's largest news network, News 18 Network. ناظرین گراؤنڈ زیرو کس یتھ شمارس مز تہد خیر مقدم بہت مدثر قادری ناظرین آج کرو کت جموں سری نگر نیشنل ہائی وے تو بھارت جوڑو یاترا پہ تو ونکس لیوڈورا قاضی گنڈس مز موجود تو ہیکو وچھت نیشنل ہائی وے یس یعنی کہ جموں سری نگر قومی شاہراہ یہ ٹریفک آمد رفت خاطر بند کرنا آمز تکیاز اس زن شین بار شین سہ ونکس یہ سا یتن پیوان تو بیٚیہِ اگر پنتھالٕچ کتھ کرو تتہِ شوٹنگ سٹونز انٹرمیڈیٹ شوٹنگ سٹونز یم زن تم تتن تتھ واقعات رونما سپدان تو یم کن زن اس جموں سری نگر نیشنل ہائی وے سہ ٹریفک آمد رفت خاطر بند کرنا آمت تو امہ علاوہ یتھ پٲٹھۍ ٹریفک پلان مرتب آمت کرنے تکیاز بھارت جوڑو یاترا یس زن کن پکان ونکس رام بنس مز تو آز تر ریلی بانہالس مز یہ اخ ریلی نیرِ ہا راہل گاندھی نس قیادتس مز مگر تر پہ سپدو موسم حاوی یم کن زن سا یاترا فی الحال معطل آمز کرنے تو یم زن تر یاترا مز شامل لکھ یا لیڈران بشمول راہل گاندھی تم ونکس رامبن ضلع مز قیام کرت یت پہ سپدے ریلی کی تو ہیکو ونکس تہ ہائت زن جموں سری نگر نیشنل ہائی وے کت پہ یہ ٹرک یا باقی گاڑین ہز اگر کت کرو تم درمان سپدمت تو سٹھا مشکلات پیون وتراون یمن لکن یتھے یم درمان سپدان تو تھی ہیکو وچھت زن ٹریفک بیٹ آمت قائم کرنے ٹریفک ناکہ آمت قائم کرنے تو یت پہ ٹریفک پولیس مسلسل یہ کوشش مز ٹریفک گھس رکاون یون تو یہ خاص ناکہ یتن قائم کرنا آمد لیوڈورچ کت اگر کرو تو یہ کوشش کرنے ٹریفک گھس یہ سٹاپ گھن تو ٹریفک گھس یہ پہ برو کن نیرن کی تکیاز یت پہ زن ٹریفک پولیس ون اگر یہ سا یہ ٹراول کرن آج ہائی ویس پہ یہ ہسا سپدِ خطرناک ثابت تکیاز اخ روڈ سلپری ہیکو تھی روڈچ حالت تہ ہائت کت پہ سپدو روڈس پہ یہ شین سپدو جمع تو یم کن زن سلپ سپدمت یت پودٕ تو یہ ہدایت دن فی الحال یم زن ٹراولر یم زن مسافر تم کرن اوائڈ ٹراول کرنچ کوشش یت ہائی ویس پہ تو بیٚیہِ زن پنتھالس مز زن شوٹنگ سٹونز یا پس ؤسِتھ تو تمہ کن تہ خطرہ پودٕ سپدمت ات ہائی ویس پہ اگر ٹراول کرو تو یت پہ اس بھارت جوڑو یاترا یس زن سہ فی الحال آمت رکاون رام بن ضلع مزے تو آز بانہالس مز بھارت جوڑو یاترا سفر کرن تو مگر یت پہ موسم حاوی سپدو ات یاترا پہ تمہ کن سپدے سا یاترا تہ مزید ات سلسلس مز اس کت کرنے خاطر ونکس موجود بلال دیوا صاحب یم زن سینئر لیڈر کانگریسک تو بیٚیہِ زن یم زن ڈی ڈی سی ممبر تہ قاضی گنڈچ اگر کت کرو بلال صاحب خیر مقدم تہد کیا تھی یژھان ون بھارت جوڑو یاترا یس زن آز بانہال سا سپدے کی آز موسم سپدو تر پہ حاوی تو کیا تہد ون
شکریہ. بھارت جوڑو یاترا پکہ سہ پروگرام شروع گومت اور انشاءاللہ تعالی اقتدام پذیر سپدِ سہ پننس ڈیو ڈیٹس پہ سرینگرس مز ونکس رامبندس مز بھارت جوڑو یاترا. آز اس تک بانہال واتن البتہ ون نیشنل ہائی وے کنڈیشن وچت یل نیشنل ہائی وے تھرو آس انشاءاللہ رامبند پہ واتہ سہ بانہال تو انشاءاللہ پگہ اس 86ویں پروگرام بانہالس مز انشاءاللہ تعالیٰ اگر موسمن ساتھ دیت تو نیشنل ہائی وے ٹھیک رود تو انشاءاللہ سہ سپد. اگر موسم یتھے رود تیل کیا پلان روز کیا تہ باسان یت پہ زن ڈیٹ روڈ میپ آمت مرتب کرنے من سپدے یہ 27 تاریخ سپدِ داخل نویوگا ٹنل کن تو کیا تہ باسان اگر موسم یتھے رود موسم سپدیا حاوی ات پلانس پہ؟ نا انشاءاللہ تعالیٰ جو 27 ڈیٹ سہ بالکل برقرار. 27 سپدِ داخل انشاءاللہ نویوگ ٹنل پہ ویلی کشمیر کن یہ بھارت جوڑو یاترا داخل سہ پنس ڈیٹس پہ انشاءاللہ تعالیٰ. البتہ ازکس دہس مز یس پریڈکشن موسمیاتن کرمز امہ حوالہ امہ مطابق لگان یہ چیز کہ شاید ما رکہ بھارت جوڑو یاترا ازکس دہس رام بندس مز اور انشاءاللہ تعالیٰ ین وول لیٹ اورس تامت گژھِ فائنلائز کہ بھارت جوڑو یاترا 86ویں ڈیٹس پہ واتس بانہال کن 27ویں ڈیٹس پہ. لیکن اس پروگرام روڈ میپ بنت اس پروگرام بنت سہ پنس ڈیو ڈیٹس پہ انشاءاللہ 27ویں تاریخ کر نویوگ ٹنل کراس بھارت جوڑو یاترا. قاضی گنڈ گیٹ وے آف کشمیر تو قاضی گنڈ رپریزنٹ کران ڈسٹرکٹ ڈیولپمنٹ کونسلس مز تو کیا تیاری اگر اس تیاری ہز کت کرو بھارت جوڑو یاترا سلسلس مز کیا توقعات کتیا لوگ جڑن ات ست تو کت پہ سپدے امیک استقبال؟ انشاءاللہ تعالیٰ یہ امید کہ لکن من بڑ جوش خروش راہل گاندھی سندس ات بھارت جوڑو یاترا یس ات من لکن ہند بڑ جوش خروش اور لوگ کرن بڑھ چڑھ کر نن حصہ بھارت جوڑو یاترا مز. اور انشاءاللہ ہم سن ایکسپیکٹیشن ات من کہ نویوگ ٹنل یتھے داخل سپدِ تو تقریباً 10 سے 12 سے 15 ہزار لوگ وہاں پہ اس کے استقبال میں کھڑا ہوں گے. 10 پہ 15 ساس تان لک تو لیڈران مین سٹریم لیڈران یمو زن ات بھارت جوڑو یاترا حمایت دس کیا باسان تم لیڈران ین یور زن محبوبہ مفتی ہز اگر کت کرو یا عمر صبن کت کرو تم گھن ات ریلی مز شرکت؟ بالکل تھی وچو حال ہی مز یم سات ڈاکٹر فاروق عبداللہ صاحب یہ پنجابس مز گو تم کور تتن تہ جوائن اور انشاءاللہ اس یہ چیز امید کہ نیشنل کانفرنس وائس پریزیڈنٹ تم کر نویوگ ٹنل پہ جوائن اور جو یس پریزیڈنٹ PDP محبوبہ مفتی صاحبہ سم تم کر ویجبیاڑ یا سنگ مز درمیان بھارت جوڑو یاترا مز شمولیت. کۭژاہ حمایت تہ باسان کۭژاہ حمایت میل ات مز یت پہ زن ون کی قداور لیڈران یم زن مین سٹریم لیڈران تمو کر ات حمایت دِژٕکھ پنٕنۍ تو کیُتھ ریسپانس روز مز؟ واریاہ اصل. مطلب اس ونس تامت بھارت جوڑو یاترا ریسپانس باقین سٹیٹن مز ہندوستان کن سٹیٹن مز میلیو تمہ کھوت زیادہ ایکسپیکٹ کران پنس کشمیر ویلی مز. مطلب جمس مز وچھو تھی کیُتھ یہ رجحان رود لکن ہند مطلب جوگ در جوگ لوگ جڑے بھارت جوڑو یاترا سی اور انشاءاللہ تعالیٰ تمہ کھوت زیادہ لوگ جڑن کشمیر ویلی مز تہ بھارت جوڑو یاترا. شکریہ تو ناظرین تُہۍ ہیٚکِو بے اکہ لٹہ ہٲیِتھ یُس زن جموں سری نگر نیشنل ہائی وے حال صورت حال تُہۍ ہیٚکِو وٕچھِتھ کِتھ پٲٹھۍ چھُ ٹریفک پولیس ییٚتٮ۪ن کینٛہہ ناکہٕ قٲیِم سپدٲمٕتۍ تہٕ یہِ کوٗشش چھِ یِوان کرنہٕ زِ ٹریفک گژھِ ییٚتی ہالٹس پٮ۪ٹھ روزُن تِکیازِ یِتھ پٲٹھۍ اَسہِ ووٚن زِ جموں سری نگر نیشنل ہائی ویس پٮ۪ٹھ ٹرٛاوٕل کرُن چھُ آز جوخِم تُلُن تہٕ ہدایت چھِ یِہے انتظامیہ کہِ طرفہٕ زِ فی الحال کٔرِنۍ ٹرٛاولٲرٕس ایوایڈ یتھ پٮ۪ٹھ ٹرٛاوٕل کرنٕچ تہٕ دوٚیمہِ پھِرِ یُس زن یُس اگر أسۍ ٹنلہِ اپارِ کتھ کرو أسۍ نویوگا ٹنلہِ اپارِ تتہِ چھِ وٕنکیٚس بھارت جوڑو یاترا یعنی کہ رام بنس مز سہ رام بنس مزے رکت تو یت پٲٹھۍ اَسہِ ووٚن زِ معطل سپدے یہ یاترا تو یہ یِوان کوٗشش کرنہٕ زِ اگر موسم ٹھیک روزِ تو یاترا تہِ گژھِ بحال. نیوز 18 جموں کشمیر ہماچل لداخ کس گراؤنڈ رپورٹس میں تہد استقبال بہت ارشاد ملک تو ونکس ضلع شپین پہ 6 کلومیٹر دور ویل علاقہ مز تو یتکن لکن کیا مشکلات یہ بوزو یہ زبان یہد ون یہد الزام بجلی پول پاور کہین نلکہ آب کہین سڑکن ہز تہ خستہ حالت مزید کیا مشکلات یعنی کہ ہیلتھ سینٹر تمہ حوالہ تہ مشکلات تو کرو زیادہ ٹائم نم برہن نمن ست کرو کت یمن کیا مشکلات یہ روزن ول جناب تہد استقبال کران پنس گراؤنڈ رپورٹس من تھی ورنو مے تہ مشکلات یہ ہسپتال ڈاکٹر ورائے دوا تل کہین پاور تو مگر بجلی ورائے
सकुल मसल वेल रोजान वल हेपेटाइटिस सी गो ये नमूदार हेपेटाइटिस सी ये आब कहें कल मज पाइप लगित सू चवान 1 किलोमीटर दूर अनान दपान गई टंकी गई इशू मगर स्कीम मज 3 वरी वो यह वन कहें स्कीम मज यानी कि युन वन हेपेटाइटिस सी जन बेमार सह गई ये पे शुरू क्या पेवान कलन आब चुन इस नलका आब तमिश महरूम तो ये ब्या नौजवान प्रिसो क्या मुश्किल जनाब आब पावर ये सोल बच्चे गिंद ग्राउंड बाकी बाकी मसल अगर गास चराई कड़ तो बच्चन गिंद ग्राउंड बेकन गाँव मज पेवान गन बच्चन गिंद खतर ग्राउंड कहें आब तक खराब अत फिल्ट्रेशन प्लान करो कि करोड़ बद रुपये खर्चान स्टेडियम बनाने खतर ताकि नौजवान सन तम रोजान गिंदने से थोड़ा बिजी क्या खेल कूद जरूरी इंसान पे लाइफ मज सह फिटनेस खतर जरूरी ताकि इल्जाम कि अगर तथ कुछ आए गास चराई कड़ मगर अस ना वनिस तान गिंदनुक मैदान फराहम कर तिकाज अगर सोन यूथ यमन गेमन एंगेज रोज तो तम बचन फहशात बाकी चीज या ड्रग्स बाकी चीजन नश रोजान दूर तो वन अगर वो कि 6 किलोमीटर दूर से टोटल ये डिस्ट्रिक्ट हेडक्वार्टर पे दूर वहल तो मगर बुनियादी सहूलियत टोटली कहें तमिश महरूम थी आजाद डेमोक्रेटिक पार्टी सीनियर लीडर जावेद साहब अमिस चूंकि घर घर गसान वनकस तो आउटरीच पब्लिक आउटरीच प्रोग्राम तो लुक कर आगाह चीजों नश इन वो तुद मकसद क्या योतन इन खतर जनाब तुद इस्तकबाल ग्राउंड रिपोर्टस मज कर तुद मकसद क्या योर इन बस शुक्र गुजार मीडिया पर्सन यम जन ग्राउंड जीरो पे पब्लिक आवाज उजागर करनस मज पन अहम रोल अदा कर अमे मजीद वनकस डिस्ट्रिक्ट शुपियन किस अकिस हिस्टोरिक गामस मज विहल एडजोरिंग एरिया नवगाम छटवतन मगर हेडक्वार्टर यह विहल ये लुकन हिंद वन मुताबिक प्राइमरी हेल्थ सेंटर ये हेडक्वार्टरस पे रोजुन और बिल्कुल गसन तम सहूलियत दस्तियाब आसन करीबन करीबन डिस्ट्रिक्ट या सब डिस्ट्रिक्ट हस्पताल मज और इसको अपग्रेड होने की जरूरत है कम से कम सब डिस्ट्रिक्ट हस्पताल बन वन रेशनगरी रामनगरी मसल NTPHC सह बिल्डिंग बन सह फंक्शनल गसन तो विहल विहल गाम किस PHCS पे गि तमुक बुर असर पे कह नंबर 2 वाटर सप्लाई हूं ताल्लुक यह वन मुताबिक वुनिक तान रॉ वाटर चवन इस जदीद दौर में ये रॉ वाटर पी रहे हैं बेहद कलन हूं आब चवन यम कि पेश नजर हेपेटाइटिस C गोमुत ये लट मसलन ये प्राइमरी स्कूल तथ बिल्डिंग कहें ये एजुकेशन डिपार्टमेंट खतर शेम यथ जदीद दौरस मज अमि सहूलियत महरूम नंबर 2 वाटर सप्लाई स्कीम ये रॉ वाटर चाहे छटवटन वेल नवगाम एडजोरिंग एरिया रॉ वाटर चवन और PHC डिपार्टमेंट इल्तिमा सान गुजारिश कर कि यमन गस जल्द अज जल्द फिल्ट्रेशन प्लांट कायम करने युन ये मेरी तरफ से हम्बल रिक्वेस्ट है LG और स्टेट गवर्नमेंट को कि इसके ऊपर पूरी से पूरी तवज्जो के साथ इनको अपग्रेड किया जाना चाहिए ताकि गरीब लोगों की जो भी परेशानी है वो दूर हो। जी आपका बहुत बहुत शुक्रिया। चूंकि अगर हम व्हील की बात करेंगे, अगर हम सिक्योरिटी के लिहाज यानी कि अगर सिक्योरिटी लिहाज वो सारी खुद ज्यादा संवेदनशील यानी कि हसास तरीन इलाक़ मानने जन लुक वोटिंग में बढ़ चढ़ कर हिस्सा निवान ताकि यमन गोस आब सड़क बिजली तो बाकी चीजें बुनियादी सहूलियात अगर तमें नश महरूम थन यह मतलब कह इलेक्शन क्या गो या तथ में पार्टिसिपेट कर सो मतलब क्या यमन नश सह बेमानी। इरशाद मलिक, न्यूज़ 18 नेटवर्क, शुक्रिया।
न्यूज़ 18 जम्मू कश्मीर लद्दाख हिमाचल में तुम खैर मकदम तो तुम मेजबान सईद मंजूर आज मौजूद वुन पापरस मज यह कान कनी पे डिपेंड इलाक में सिर्फ कान कनी हज कर लुक तत्मो कैसा वे पे बयान कर लुकन ज्यादा परेशानी अस कांग्रेस लीडर एडवोकेट जमीर अहमद मौजूद इन करो कत अत मुतलिक कम परेशानी लुकन तो क्या पे सरकार कर जमीर सब खैर मकदम तुम स प्रोग्राम शुक्रिया तो वन यह कान कनी पे डिपेंड इलाक क्या परेशानी वनकस गन सोन एरिया पत्मो वारिया सदियों पे अत कवरी हुंद कारोबार कनि हुंद कारोबार अत मुंसलिक सन जब अजदाद ते मुंसलिक सन बोय सन बाकी बुजुर्ग तमो सदियों पे यही कारोबार कोर्मुत कनि हुंद कार अत पे सोन रोजगार चलान अत पे सोन मजूर तबक चलान अत पे सोन टिपर वोल चलान अत पे सोन क्रशर वोल चलान अगर अस इनडायरेक्टली वो अत पे बाकी तबका गाँव चाहे सह दुकानदार चाहे सह स्कूल गसन बच्चे चाहे बाकी तजारत करान चाहे ये मुलाजमीन डायरेक्टली इनडायरेक्टली तम तथ मज इन्वॉल्व मगर अफसोस मुकाम यह पत्मो कहो वरियो पे अत पे कत गल लागन मतलब यु कांग्रेस सरकार हुकूमत तम सात क्या रॉयल्टी दिवान सरकार कुन तो यह सोन कार पकान मगर वनकस सिनेरियो ये पे गो चेंज कि ना वनकस रॉयल्टी दिन खतर तैयार ना रॉयल्टी रटने वोल कह ना सन बाकी फॉर्मेलिटीज लीगल फॉर्मेलिटीज तम पूर कर वोल कह मगर खाली तो खाली बैन कैट बैन ब्लैक कैट बैन ना सन गाड़ खसान सड़क पे तथ सीज कर बाकी ब्रो बाजरी गाड़ करो तथ सीज कर यम सह मुश्किल दुशवार आम सोन तबक अत मुंसलिक अड़ियुक वन बह 60% पॉपुलेशन पोर्शन सह अत कारोबार मुंसलिक तिमन मुश्किल दरपेश बह वन तो ये पे कि अगर कशर त्रोमुत या टिपर ओनमुत तम बैंक पे लोन कोर्मुत वनकस सह हाल हेकान EMI ते बैंक भर सन बच्चे स्कूल गसान खर्चात रोजमर्रा खर्चात तम डेली नीड्स हेकान पूरे कर तथ वजह अकुई सह गो कत गन सानिस सन कर बंद कर सरकार वन कि रॉयल्टी दिन खतर तैयार मगर सन रॉयल्टी रटने खतर तैयार कह बहरहाल यह प्लेटफॉर्म तुल वनकस अमि वसादत सह सरकार तान कत वातन कि यह सोन कारोबार अत पे कर गौर खोस यह सोन मजूर तबक मोरवन कम तन हकूक ये हकूक में करू पामाल क्या इनके भी कुछ हकूक है ये भी हमारी तरह ये इंसान है ये भी जीना चाहते हैं सोसाइटी में रहना चाहते हैं इनके बच्चों को भी एजुकेशन चाहिए इनको भी वो हर हक मिलना चाहिए जिस हक को ये डिजर्व करते हैं इसीलिए मैं सरकार से गुजारिश करूंगा जो ये कारोबार पे कदगन लगाया है आपने यहाँ पे ये फौरी तौर आप खत्म करें और जो हमारी जो रोजमर्रा जिंदगी है वो अच्छी तरह चले।